لا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله، والله أكبر. چھُ متبرک دۄہ ہفتہٕ کٮ۪ن ایامن اندر۔ از چھُ یتھ دۄہس پٮ۪ٹھ اللہ تعالیٰ یژھان کہِ میٲنۍ بندٕ یِم گژھن مےٚ روبرو یِنۍ۔ کال تراوٕنۍ، پننہِ عرضی تھاونہِ۔ چھُ عرضین از دستخط کران انشاءاللہ۔ بیٚیہِ چھُ یہِ یومِ جمعہ یُس چھُ، یہِ چھُ تجدیدِ ایمانُک دۄہ، یعنی جمعہ دۄہ چھُ اللہ تعالیٰ سُنٛد کلام بوزنہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِس محبوب صلی اللہ علیہ وسلم سُنٛد کلام بوزنہٕ سۭتۍ چھُ ایمانن اندر تازگی یِوان، ایمانن منٛز چھُ نیر یِوان، ایمان چھُ مضبوٗط بنان۔ ایمانن چھُ استقامت میلان۔ تہٕ خۄش بخت چھِ تِم دوٗریو علاقو پٮ۪ٹھ یِنہٕ وٲلۍ یتھ دربارس اندر، یِم دوٗریو علاقو پٮ۪ٹھ یِتھ چھِ خانقاہ فیض پنہ کِس گۄڈٕنِکِس صفس منٛز آسان پراران۔ تہٕ یقینی طور اللہ تعالیٰ چھُ ضروٗر تِہنٛزن عرضین دستخط کران۔ از کٔرِن اللہ تعالیٰ سانٮ۪ن، از کٔرِن اللہ تعالیٰ سارنٕے پننٮ۪ن مُرادن منٛز کامیاب، پننٮ۪ن مقصدن منٛز کامیاب۔ اسہِ ہٲیِن دیٖنُک، ایٖمانُک، اسلامُک بہار اللہ تعالیٰ۔ سانٮ۪ن اولادن کٔرِن ہدایت، نیٚچوٮ۪ن تہٕ کورٮ۪ن کٔرِن ہدایت۔ یِم نٮ۪بر کُن چھِ حضرات پھیران تھوران چھِ۔ مسجد شریف چھُ ساروی کھۄتہٕ بہتریٖن جاے۔ یِم ژِہۍ تہِ مٔشیٖدِ منٛز یِن گُزارنہٕ، تِم چھِ عبادتس منٛز شٲمِل۔ مسجد پاکس منٛز بِہُن تہِ چھُ عبادت۔ پتہٕ ییٚلہِ مسجد منٛز بیہن وول عبادت کرِ، تہٕ تٕہنٛز حالت کیٛاہ چھِ؟ اللہ تعالیٰ لیکھِن اَسہِ تہِ عبادت گُزار۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكذلك أوحينا إليك قرآنا عربيا لتنذر أم القرى ومن حولها وتنذر يوم الجمع لا ريب فيه فريق في الجنة وفريق في السعير. آمنت بالله، صدق الله ومولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بكرامة القرآن. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. دلبر و دلقرار و عالم کے تاجدار و، دلبر و دلقرار و عالم کے تاجدار، سر کرے سے نثار و عالم کے تاجدار و، سر کرے سے نثار و عالم کے تاج۔ داس قرآن خلق عظیم جرم رحمت۔ عالم کے تاجدار و، اتھ رحمتس چھا شمار و، عالم کے دلبر و دلقرار و، عالم کے تاج۔ شاہ سلیمان ژےٚ چاکر، یوسف مصر اخضر۔ شاہ سلیمان ژےٚ چاکر، یوسف مصر اخضر۔ کانٛہہ نہٕ چانہِ انہار و، عالم کے تاجدار۔ دِلو بردار ژےٚ جبریٖل، چھی فدا صد ہا کٔٹۍ۔ سرورو نامدارو، عالم کی تاجدار، سرورو نامدارو، عالم کی تاجدار، دلبرو دل قرارو، عالم کی۔ حضرت بل درگاہ یہِ حضرت بل، تتہِ ژلان چھُ ٲیِنس۔ درگاہ یہِ حضرت بل، تتہِ ژلان ٲیِنس۔ تھَے تہٕ بیٚیہِ زنگارو، عالم کے تاجدار، کھَے تہٕ بیٚیہِ زنگارو، عالم کے تاجدار، دلبرو دل قرارو، عالم کی۔ رویہِ شمس ہاوُم عمرِ ممنون تھاوُم۔ یہِ رویہِ شمس ہاوُم عمرِ ممنون تھاوُم۔ کینہہ رُستی دیندارو، عالم کی تاجدار، کینہہ رُستی دیندارو، عالم کی تاجدار، دلبرو دل قرارو، عالم کی تاجدار۔ وبارك وسلم عليهم۔ بہٕ کرٕ گُزٲرِش، یہِ چھٔکرِتھ چھُو بیٚہان مسجد پاکس منٛز۔ یہِ چھُ گۄڈٕنیتھٕے چھُ یہِ مسجد ہٕنٛدِس ادبس خلاف۔ دوٚیِم، صفن منٛز روٗزِو، اکھ گژھِ سُنتس پٮ۪ٹھ عمل، کیازِ صفہٕ بندی یۄس چھِ، یہِ چھُ لٲزمی چیٖز۔ بیٚیہِ یتھ مسجد شریفس منٛز چھُنہٕ بۄنہٕ وٕشنیرُک کٕہٕنۍ تہِ انتظام۔ ییٚلہِ نکھٕ نکھٕ بیٚہمو، وٕشنیر باسہِ، سردی گژھِ نہٕ محسوٗس کینٛہہ۔ اللہ تعالیٰ کٔرِن بوٗزِتھ دِیِن اَسہِ عمل کرنُک توفیٖق۔ بہرحال، سورہ شوریٰ، امی سورہ شریفٕچ ستِم آیت چھِ، یہِ کٔر مےٚ تلاوت۔ یِم چھِ باسان اکی ناوٕکۍ زٕ سوٗرٕ، سورہ شریف قرآن مجید کٮ۪ن 114 سورہ شریفن منٛز، مگر چھِ الگ الگ۔ اکھ چھُ سورہ شوریٰ، سورہ شوریٰ، بیٛاکھ چھُ سورہ شوریٰ۔ یۄس یہِ مےٚ آیت تلاوت کٔر، یہِ چھِ سورہ شوریٰ منٛز آیت نمبر 7۔ انشاءاللہ مختصر یتھ وقتس اندر، تَلہٕ حض کھس یُکنُے پہن، ترٛٲیِو جاے، تَلہٕ حض ترٛٲیِو۔ ؤلِو یُکنُے۔ کھٔسِو، کھٔسِو۔ اللہ تعالیٰ کَرِ تۄہہِ تہِ رحم، ترٛٲیِو جاے، ترٛٲیِو جاے۔ وكذلك أوحينا إليك۔ اللہ تبارک و تعالیٰ فرماوان، بٕے چھُس، مرحبا بٕے چھُس۔ ییٚمۍ 124,000 پیغمبرن وحی سوٗز۔ وحی سوزن وول چھُ ذات ذوالجلال حضرت اللہ جل شانہ۔ یِتھ کٔنۍ موسیٰ ہس، عیسیٰ ہس، ابراہیمس، یعقوبس تہٕ دوٚیمٮ۪ن پیغمبرن وحی سوٗز، تِتھے کٔنۍ حض سوٗزمے ژےٚ تہِ وحی۔ اے ٹاٹھہِ تہٕ عظیٖم پیغمبر، اے محمد صلی اللہ علیہ وسلم۔ مگر وحی کیٛاہ چھِ؟ قرآناً عربیا۔ ژےٚ حض سوٗزمَے وحی ہٕنٛدِ ذٔریعہٕ عربی قرآن۔ مرحبا عربی قرآن۔ عربیَس اندر سوٗزمَے قرآن، تِکیٛازِ اللہ تعالیٰ ہن کوٚر چٲنۍ زٮ۪و یتھ زیٚیہِ منٛز، یتھ زبٲنہِ منٛز ژٕ کلام چھُے ہم کران، اے میانہِ محبوٗب۔ اللہ تعالیٰ ہن کٔر یہِ چٲنۍ زبان یعنی عربی پسند۔ اللہ تعالیٰ ہن کوٚر پسند کہِ أتھۍ چانی زیٚیہِ منٛز سوزِ ژےٚ کُن وحی ذٔریعہٕ یہِ عظیٖم قرآن مجیٖد۔ بٕے چھُس قرآن سوزان۔ وۄنۍ چھُ اَمہِ عظیٖم قرآنُک مقصد باوان اللہ تعالیٰ۔ سُہ قرآن مجیٖد، یہِ چھِ، ییٚلہِ أسۍ اَمہِ کِس لغوی معنیَس سَنو، یہِ قرآن کیٛاہ گوٚو؟ یہِ چھُ قرأ منٛزٕ درٛامُت، پٔرِو۔ یہِ چھو پرنٕچ کِتاب، یہِ چھو پرناونٕچ کِتاب۔ یُس پرِ سُہ تہِ بنہِ عظیٖم، یُس پرنایہِ سُہ تہِ بنہِ۔ اللہ، ماشاء اللہ۔ اتھ چھُ اللہ تعالیٰ ہن ناوٕے تھوومُت قرآن، سۄ کِتاب یۄس بار بار، بار بار، لگاتار پرنہٕ ییہِ، مگر پرن وول گژھِ نہٕ عٲجِز زانٛہہ۔ یہِ چھُ معجزٕ قرآنِ مجیٖدُک۔ ییٚتہِ چھُ بچہِ، سُہ چھُ کران تیٲری UPSC، civil service, بہٕ ہسا بنہٕ KAS officer, بہٕ بنہٕ IAS officer, بہٕ بنہٕ بوٚڑ آفسر، پران، محنت کران، 10 10 گٲنٛٹن پران۔ پتہٕ رِزلٹ کیٛاہ یی؟ کانٛہہ چھُ کامیاب سپدان، کٲنٛسہِ چھَنہٕ کامیٲبی میلان۔ مگر ییٚمہِ ساتہٕ یِہوٚے یہِ فزکس پرن وول، کیمسٹری پرن وول، میتھ پرن وول واریاہس کالس، 6 رٮ۪تن، 8 رٮ۪تن چھُ لگاتار محنتہٕ سان پران، پتہٕ چھِس دپان، "نسا ژےٚ لوٚگُے نہٕ تار کینٛہہ، یہِ پر بیٚیہِ۔" تٔمِس چھُنہٕ دِلٕے مانان یہِ پرُن۔ سُہ چھُ تنگ گژھان، چھُ عٲجِز گژھان، تٔمِس چھِ نِندٕر کھسان۔ مگر رۄبِ کریٖم فرماوان، یۄس میٲنۍ کِتاب چھِ، اَمیُک اعجاز چھُ یی، یوٗتاہ یوٗتاہ ژٕ زیادٕ کھۄتہٕ زیادٕ پرٛٮ۪تھ دۄہ لگاتار یہِ پرکھ، تیوٗتاہ منٛگی دِل زیادٕ بیٚیہِ پر۔ سبحان اللہ۔ دِل دپی بیٚیہِ پر۔ دِل دپی پرُن مہٕ ترٛاو۔ اگر رۄبس پرٛژھو، رۄبا کیٛازِ؟ اتھ کِتابہِ کیٛازِ چھُ یوٗتاہ شرف؟ رۄب ونی، دپہِ، یِہے کِتاب بنٲو نا مےٚ پننِس بندس تہٕ پانس درمیان یہِ وسیلہٕ۔ امہِ قرآن کہِ ذٔریعہٕ چھُ بندٕ پرن وول خدا صٲبس سۭتۍ کتھٕ کران۔ سبحان اللہ۔ ییٚمۍ قرآن پوٚر، تٔمۍ کرِ رۄبس سۭتۍ کتھ۔ ژٕ چھُکھ قرآن پران، کتھٕ کران، رۄب چھُے ونان، ون پرن والہِ کیٛاہ گژھِ؟ قرآن پرن والہِ کیٛاہ چھُے مُراد؟ قرآن پرن والہِ کیٛاہ چھُے حاجت؟ قرآن پرن والہِ کیٛاہ چھے ضروٗرت؟ امی عظیٖم کلامُک چھُم پسند۔ قرآن پران پران ژٕ یہِ مےٚ پروردگارس منٛگکھ، تہِ کرے عطا۔ انشاءاللہ۔ از کرِ نا اسہِ تہِ عطا؟ وۄنۍ چھُ اللہ تعالیٰ امہِ قرآن مجیٖد کہِ نٲزِل کرنُک، وحی ذٔریعہٕ سوزنُک مُدعا بیان کران۔ یہِ ما چھُ شایان شان؟ قرآن مجیٖد چھُ مسجد شریٖفن منٛز، شلفن منٛز آسان، ہتن منٛز، ساسن منٛز۔ کینٛہہ قرآن مترجم آسان، تِمن ترجمہٕ لیکھِتھ آسان۔ کینٛہہ قرآن پاک مفسر آسان، تِمن ہٕنٛز تفسیٖر آسان۔ مگر اگر أسۍ شلفنٕے پٮ۪ٹھ تھاوو، پرو نہٕ زانٛہہ۔ قرآن مجیٖد گرِ تھاوو گِلافس منٛز، مٕژراوو نہٕ زانٛہہ۔ قرآن مجیٖد میٲنِس گرس منٛز ٲسِتھ، میٲنۍ وٲنٛس ڈلہِ، بہٕ گژھٕ سفید، مےٚ آسہِ کمرس خم، مگر قرآن مجیٖدُک گۄڈٕنیُک ورق تہِ آسٮ۪م نہٕ پوٚرمُت زانٛہہ۔ أسۍ چھِنہٕ تیٚلہِ اَمہِ قرآنِ مجیٖد کہِ نٲزِل گژھنُک مقصد پوٗرٕ کران۔ أسۍ چھِنہٕ تیٚلہِ قرآنِ مجیٖد سۭتۍ وفا کران۔ أسۍ چھِنہٕ وفادار تیٚلہِ اَمہِ قرآنٕکۍ۔ اللہ تبارک و تعالیٰ فرماوان، یِتھ کٔنۍ دوٚیمٮ۪ن پیغمبرن وحی سوٗزُم، تِتھے کٔنۍ سوٗزمے ژےٚ تہِ وحی ذٔریعہٕ یہِ عربی قرآن، یُس عربی زبٲنۍ منٛز لیکھِتھ چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، لتنذر أم القرى، تاکہ امہِ قرآنِ مجیٖد کہِ ذٔریعہٕ کرِہَکھ ژٕ خبردار مکہ شریٖفٕکۍ لوٗکھ۔ اُم القریٰ چھِ ونان مکہ شریٖفس، تِکیازِ گۄڈٕنِچ وحی یۄس آیہِ، سۄ ٲس مکہ شریٖفس منٛز، غارِ حِراہس اندر، غارِ حِراہس، 43 پٮ۪ٹھ غارِ حِرا۔ ییٚلہِ مےٚ وُچھ گۄڈٕنِچ لٹہِ غارِ حِرا کتٮ۪تھ چھُ، مےٚ توٚر فِکرِ خدیجۃ الکبریٰ سٕنٛز عظمت کیٛاہ چھِ۔ سبحان اللہ۔ یۄس روزان سرِ مُبارکس پٮ۪ٹھ کھٮ۪ن چٮ۪نہٕ کینٛہہ چیٖز ٲس تُلان تہٕ تتھ بالس ٲس کھسان تہٕ رسوٗلِ کریٖمن تام ٲس واتان۔ أزیُک جوان چھُنہٕ ہٮ۪کان تتھ غارِ حِرا کِس بالس کھٔسِتھ۔ بہٕ چھُس دَپان، تٔمِس ماجہِ، تَس خدیجہس، تَس پٮ۪ٹھ ٲسِن سون سورُے آسُن تہٕ نہٕ آسُن قۄربان تہٕ فِدا۔ کیٛاہ وفادٲری چھِ اَمہِ گرٕ واجنہِ، اَمہِ اُم المومنین خدیجہن کٔرمٕژ حضرت رسوٗلِ خدایس۔ ژےٚ حض دیُتمے یہِ قرآن، ژےٚ سوٗزمے یہِ قرآن، یا رسول اللہ صلی اللہ علیہ وسلم، اَمِچ حق ادٲیی کر۔ اَمہِ قرآنٕچ کٔرِو حق ادٲیی۔ کیٛاہ چھِ؟ لِتُنذِرَ أُمَّ الْقُرَىٰ۔ یۄس مکہ شریٖفٕچ بستی چھِ، مکہ شریٖفٕکۍ یِم روزن وٲلۍ چھِ، اتھ لۄکُٹ دک صحراہس منٛز روزن وٲلۍ یِم چھِ، یِم کرُکھ آگاہ، یِمن تار فکرِ اللہ تعالیٰ سٕنٛز عظمت کیٛاہ چھِ، یِمن تار فکرِ اللہ تعالیٰ سُنٛد قۄدرت کیٛاہ چھِ، یِمن تار حض امہِ قرآن سۭتۍ فکرِ مکہ شریٖف کٮ۪ن بسن والٮ۪ن کہِ اللہ تعالیٰ یس مہربان گژھِ تہٕ یہِ مہربٲنی کۭژاہ وسیع چھِ آسان، یس اللہ تعالیٰ ناراض گژھِ تہٕ یہِ ناراضگی رۄبہٕ سٕنٛز کۭژاہ سخت چھِ آسان۔ یہِ تار حض فکرِ مکہ شریٖف کٮ۪ن لوٗکن، یا رسول۔ یہِ چھُنہٕ مکہ شریٖف سۭتۍ محدوٗد۔ تیٚلے گوٚو قرآنِ مجیٖد شان، نعوذ باللہ من ذالک، یہِ گٔیے محدوٗد، بلکہ اللہ تعالیٰ فرماوان، وَمَنْ حَوْلَهَا، بیٚیہِ یوٗت تہِ دُنیا مکہ شریٖفس أنٛدۍ پٔکۍ دٔچھِنۍ تہٕ کھووُر چھُ، یعنی مکہ شریٖف آو اتٮ۪تھ قرار دِنہٕ کائناتُک مرکز۔ مرحبا، مکہ شریٖف چھُ کائناتُک۔ وَمَنْ حَوْلَهَا، یُس باقٕے دُنیا چھُ، سُہ چھُ اتھ مکہ شریٖفس، کعبہ شریٖفس أنٛدۍ پٔکۍ۔ محور تہٕ مرکز چھُ مکہ شریٖف، ییٚتہِ چھُ کعبۃ اللہ۔ مرحبا، ییٚتہِ چھُ، یعنی پوٗرٕ عالمس گۄڈٕ شہراو گرٕ۔ یہِ کیٛازِ آو وننہٕ؟ گۄڈٕ پر حض وعظ، گۄڈٕ کر تبلیغ، گۄڈٕ واتناو دیٖن، گۄڈٕ ہیٚچھناوُکھ ادب، گۄڈٕ ہیٚچھناوُکھ اخلاق، گۄڈٕ زٲنراوُکھ خۄدا صٲب۔ یِم حض چانہِ شہرٕکۍ لوٗکھ چھِ، یعنی مکہ شریٖفٕکۍ لوٗکھ۔ اہن، گۄڈٕ گژھِ گرٕ ٹھیٖک آسُن، ادٕ ہٮ۪کو محلہٕ دارس نصیحت کٔرِتھ۔ ٹھیٖک چھُ نا؟ مکہ شریٖف آو، یہِ چھُ قرآن سمجھُن یُس چھُ، تیوٗتاہ سخت چھُنہٕ، مگر سمجھِ سُے یُس اتھ قرآنِ مجیٖدس کُن پوٗرٕ متوجہ سپدِ۔ یہِ سورہ شریٖف چھُ ہاوان کہِ کائناتُک مرکز چھُ مکۃ المکرمہ۔ معراج کیٛازِ گوٚو مکہ شریٖف پٮ۪ٹھ شروٗع، مسجد اقصیٰ پٮ۪ٹھ، یا مسجد حرام پٮ۪ٹھ شروٗع؟ کیٛازِ مسجد حرام چھُ کائناتُک مرکز تہِ تہٕ محور تہِ۔ امہِ پتہٕ واتناو ییٚمہِ دیٖنٕچ، ییٚمہِ قرآنٕچ تعلیٖم تہٕ امیُک نوٗر کر حض عام پتہٕ پوٗرٕ کائناتس، تِکیازِ تُہۍ حض چھِو وما ارسلناک الا رحمۃ للعالمین۔ چانہِ رحمتُک یہِ سایہِ تہٕ قرآن مجیدُک نوٗر، یہِ گژھِ پوٗرٕ کائنات کِس چپس چپس تام۔ یہِ قرآن مجید کر حض عام، امِچ تعلیٖم کر عام، امہِ قرآن سۭتۍ کرُکھ زٲنیاب عربی تہِ تہٕ عجمی تہِ، مشرقی تہِ تہٕ مغربی تہِ۔ اللہ۔ اقبالن کیٛاہ فرمو رحمت اللہ علیہ؟ فرمون، گر تو می‌خواہی مسلمان زیستن۔ تُہۍ تہِ پٔرِو۔ گر تو می‌خواہی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن، نیست ممکن جز بہ قرآن زیستن۔ چھُکھا یژھان، اقبال ونان، دپان چھُکھا یژھان بہٕ گوٚژھُس بنُن رُت مسلمان، عملہِ وول مسلمان، پٔزیور مسلمان، دیندار مسلمان، احسان وول مسلمان، تقویٰ وول مسلمان، نظرِ وول مسلمان، روحانیت وول مسلمان۔ یہِ نا چھُے نہٕ توٚتام ممکن یوٚتتھ تام نہٕ ژٕ پنُن پان وابستہٕ کرکھ قرآن مجیدس۔ قرآن ورٲے چون مسلمان بنُن چھُ ناممکن۔ تی فرمو حضرت رب العالمین کہ مکہ شریفٕکۍ لوٗکھ تہٕ اتھ أنٛدۍ پٔکۍ یۄس کائنات چھِ، یِم کرُکھ آگاہ، یِمن تار فکرِ اللہ تبارک و تعالیٰ سٕنٛز قدرت کیٛاہ چھِ، اللہ تعالیٰ سٕنٛز عظمت کیٛاہ چھِ، تٕہنٛز شان کیٛاہ چھِ، تُہُنٛد وقار کیٛاہ چھُ، تٕہنٛز نظر کیٛاہ چھِ، تٕہنٛز رحمت کیٛاہ چھِ، تُہُنٛد مہر کیٛاہ چھُ تہٕ تُہُنٛد غضب کیٛاہ چھُ۔ اللہ۔ وتنذر یوم الجمع۔ بیٚیہِ کرُکھ لُکھ آگاہ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ لُکھ کرُکھ حض آگاہ۔ ستہِ دۄہہِ ٲسۍ واز پران رسول کریم تہِ۔ جمعہ دۄہ ٲسۍ تِم خطبہٕ دِوان۔ ستن دۄہن ہٕنٛدۍ حالات معلوم کران۔ ستن دۄہن صحابن ہٕنٛدۍ طورن طریٖقن مشاہدٕ کران۔ ییٚتٮ۪تھ ضروٗرت ٲس باسان اصلاحٕچ، تتٮ۪تھ ٲسۍ ضروٗر سُہ اصلاح فرماوان۔ ییٚتٮ۪تھ کُنہِ خٲمی پٮ۪ٹھ نظر پیٚیہِ ہا، تتھ ٲسۍ ہائی لائٹ کران حضرت رحمتن لل۔ اوے چھِ جمعہس اہمیت کہ جمعہ دۄہ چھُ اللہ تعالیٰ سٕنٛز کتاب یِوان وٮ۪ژھناونہٕ، جمعہ دۄہ چھُ اللہ تعالیٰ سُنٛد کلام یِوان بوزناونہٕ۔ جمعہ دۄہ چھُ رسول کریم صلی اللہ علیہ وسلم منشا، تِہنٛز تعلیٖم، تِہُنٛد اسوہ یِوان، تِہُنٛد سنت یِوان وٮ۪ژھناونہٕ، تاکہِ لُکن ہٕنٛدۍ اخلاق سُدھرن، یِم بنن ہدایت یافتہٕ لوٗکھ۔ از بنٲے نا أسۍ؟ تاکہِ رسول صلی اللہ علیہ وسلم، یہِ قرآن مجید یُس عربیس منٛز چھُ، یہِ دیُتمے، تاکہِ امہِ قرآن مجید کہِ ذٔریعہٕ کرِہکھ ژٕ لُکھ آگاہ تمہِ دۄہ نِش۔ مرحبا، تمہِ دۄہ نِش، ییٚمہِ دۄہ اللہ تعالیٰ سٲرسٕے مخلوٗقس جمع کرِ عملن ہٕنٛدِ حسابہٕ خٲطرٕ۔ کٔمۍ کیٛاہ چھُ کوٚرمُت، کٔمۍ کیٛاہ چھُ ووٚومُت، کٔمۍ کیٛاہ چھُ زیوٗنمُت، کٕہٕنٛز عمل کیٛاہ چھِ۔ شیخ العالم بار بار ونان، دپان، وۄنۍ ہا پیوم ژےٚ تس گرٛیٚکہِ۔ کرامن کاتبین تھاو مالہِ ژیتس، یومی یعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھنہٕ آیہِ خطس، وۄنۍ پیوم ستس۔ تس فکرِ تارُکھ یا رسول اللہ۔ دپُکھ، سُہ دۄہ چھُ یِنہٕ وول، لا ریب فیہ، ییٚمہِ دۄہ کِس یِنس منٛز کانٛہہ شک چھُنہٕ۔ ییٚمہِ دۄہ لوٗکھ، ییٚمہِ دۄہ اللہ تعالیٰ پننٮ۪ن تمام بندن پانس برونٛہہ کنہِ جمع، سانہِ کتابہٕ یِن کھُلاونہٕ، سانہِ عملہٕ یِن کھُلاونہٕ، سٲنۍ اعمال یِن کھُلاونہٕ۔ اوے فرمو رسول کریم صلی اللہ علیہ وسلم، یہِ دۄہ یِنہٕ برونٛہہ فرمووُکھ، حاسبوا قبل ان تحاسبوا۔ تو میانیو امتیو، پننٮ۪ن عملن ہیٚیِو پانے حساب، پننٮ۪ن عملن ہٕنٛز کتاب کھُلٲیِو پانے، پننیو أچھو سۭتۍ وٕچھِو کتٮ۪تھ چھُ رُت مےٚ کوٚرمُت، کتٮ۪تھ چھُ مےٚ خراب کوٚرمُت۔ پانس ہیٚیِو پانے حساب، امہِ برونٛہہ کہِ تۄہہِ یی حساب ہٮ۪نہٕ۔ سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ تۄہہِ حساب ہٮ۪نو، تَمہِ دۄہ نہ گژھِ نہٕ تُہُنٛد گاٹہٕ پوٗرٕ۔ ییٚلہِ سُے حساب ہٮ۪نَس پٮ۪ٹھ مول پَلزِ نہٕ گوٚبرَس تَمہِ گٹہٕ کارٕ، صبر روزِ نہٕ صٲبرَن، تِم تہِ کھٮ۪ن ترٛاس۔ حاسبوا قبل ان تحاسبوا۔ حساب ہیٚیِو پٲنۍ پانس امہِ برونٛہہ کہِ حساب ہٮ۪نہٕ وول ہیٚیہِ تۄہہِ۔ مگر سُہ حساب کیٛاہ آسہِ؟ شدید العقاب۔ سُہ حساب آسہِ سٮ۪ٹھاہ سخت۔ تتھ حسابس منٛز آسہِ نہٕ ژلنٕچ گُنجٲیش، تتھ حساب کِس دۄہس پٮ۪ٹھ آسہِ نہٕ انکارٕچ گُنجٲیش، تمہِ دۄہ آسہِ نہٕ فرارٕچ گُنجٲیش، تمہِ دۄہ آسہِ نہٕ سفٲرشہِ ہٕنٛز گُنجٲیش، تمہِ دۄہ یی نہٕ کانٛہہ کٲنٛسہِ بکار۔ توے فرمو رحمت وٲلۍ عالم، حاسبوا قبل ان تحاسبوا۔ امہِ پتہٕ فرمو، وزنوا قبل ان توزنوا۔ وزن کٔرتو، ترکر لٲگتو پنٕنۍ۔ تنہٲیی منٛز بیٚہہ، الگ پٲٹھۍ بیٚہہ، کلہٕ تراو بیٚمہِ منٛز۔ پتہٕ زٮ۪نہٕ پٮ۪ٹھٕ از تام کیٛاہ چھُے کوٚرمُت تہِ اَن روبرو۔ سُہ رٹھ پننِس اتھس منٛز، دٔچھِنۍ کِنۍ تراوُس پننہِ اصل عملہٕ، کھووٕرۍ کِنۍ تراوُس پننہِ خراب عملہٕ۔ وٕچھ تہٕ رُت عملن ہُنٛد ترکرِ پوٚو چھُ یا وزن دار۔ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ۔ پاکس منٛز قٲیِم جمع گژھُن کوٚرمُت کینٛہہ۔ مےٚ چھُ فلٲنۍ دۄہ ڈوٚلمُت کھۄر، توبہٕ کوٚرُم نہٕ زانٛہہ۔ میانہِ زیٚوِ چھُ فلٲنۍ دۄہ ووٚنمُت اَپُز، توبہٕ کوٚرُم نہٕ زانٛہہ۔ میٲنۍ کھۄر چھِ فلٲنۍ دۄہ پٔکۍمٕتۍ خراب کامہِ کُن، توبہٕ کوٚرُم نہٕ زانٛہہ۔ از چھُے موقعہٕ توبہٕ کر۔ ییٚلہِ ژےٚ زونُتھ مےٚ چھُ گۄناہ کوٚرمُت، ییٚلہِ ژےٚ زونُتھ مےٚ چھِ خراب عمل کٔرمٕژ، ییٚلہِ ژےٚ زونُتھ مےٚ چھُ فلٲنۍ دۄہ رۄب ناراض کوٚرمُت، ییٚلہِ ژےٚ زونُتھ مےٚ چھُ نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِس اسوہس خلاف عمل کٔرمٕژ، تَلہ توبہٕ کر۔ توبہٕ یوٚت کران بوسر تران، توبہٕ چھُے وٕنکیٚنس تار وٕنہِ ناو، توبہٕ رٔستہِ پانو تتہِ کیٛاہ کران، ییٚتہِ ہا چھے تٕرٕنۍ میٚژ تہٕ وُشُن واو۔ ماشاء اللہ۔ رحمت وٲلۍ نبیَن فرموو صلی اللہ علیہ وسلم، دوٚپُن، پانٛژھ سوال یِنَے کرنہٕ، ییٚلہِ قبرِ منٛز ترٛاونَے، از نہٕ پگاہ۔ از آو کُہُنٛد تام جنازٕ، پگاہ ہیٚکہِ میون ٲسِتھ۔ یُس از گُزریو، ییٚمِس 10 نفرو نکھ دیُت، 10 نفرو غسل دیُت، 10 نفرو قبرِ وول، 10 نفرو أمِس میٚژ ؤٹ، یہِ چھُ سعادت مند مرن وول۔ کیٛاہ پتہ پگاہ اسہِ تُلن وول آسہِ کانٛہہ، اسہِ نکھ دِنہٕ وول آسہِ کانٛہہ، اسہِ کُنہِ جایہِ میٚژ قٕسمتس آسہِ نہٕ آسہِ۔ اوے فرمو آگن، قبرِ وسنہٕ برونٛہہ کرتو تیٲری قبرِ ہٕنٛز۔ ہا آدمیو، منٛز سرس ناو بُڑیو۔ شیخ العالم رحمۃ اللہ۔ ہا آدمیو، یا ایھا الانسان، یہِ قرآنُک آلو۔ یا ایھا الانسان ما غرک بربک الکریم، ہتا انسان، خداے کِتھ کٔنۍ گوٚے مٔشِتھ؟ ہتا انسان، یہِ رۄب کِتھ کٔنۍ ترٛووتھن؟ یہِ رۄب کِتھ کٔنۍ مٔشرووتھن؟ الذی خلقک، ییٚمۍ ہا ژےٚ تخلیٖق کٔرنٕے، پٲدٕ کوٚرنکھ، سُے رۄب مٔشرووتھن۔ وسواک، ییٚمۍ پروردگارن ہا ژٕ ماجہِ ہٕنٛدِس شِکمس منٛز شیہرووُکھ، بنووُکھ۔ فعدلک، بیٚیہِ کوٚرُن تتھ ماجہِ ہٕنٛدِس شِکمس منٛز ژےٚ سۭتۍ انصاف۔ ییٚتٮ۪تھ یُس چیٖز شوٗبی تٔتتھٕے تھوونَے، نٔر تھٲونَے نرِ ہِنٛز جایہِ، زنٛگ تھٲونَے۔ اگر اتھ عدلس، اتھ انصافس منٛز اللہ تعالیٰ کرِ ہا ژےٚ سۭتۍ ناانصٲفی، زنٛگہِ ہِنٛز جایہِ تھاوِ نٔر، چٲنۍ حالت کیٛاہ آسہِ ہا؟ ژٕ کیٛاہ لوٕ ہا؟ أمِسٕے خۄدایس کِتھ کوٚرُتھ؟ ہا آدمیو، منٛز سرس ناو بُڑیو۔ ہا آدمیو، ہٲنز وایُن کونو چھُیو۔ یعنی ییٚمِس یتھ نایہِ سمندرس منٛز طوفان یی، سۄے ناو بچہِ، ییٚمہِ نایہِ ہُنٛد چلاون وول ہٲنز آسہِ۔ ہٲنزس چھےٚ پتہ سہلابس طوفانس منٛز کِتھ کٔنۍ چھےٚ ناو۔ شیخ العالم فرماوان، دپان، چٲنۍ ناو تہِ لگہِ اکہِ دۄہ طوفانس تہٕ سہلابس۔ تلہ ہٲنز بنُن ہیٚچھ تہٕ۔ ہٲنز بنُن کیٛاہ گوٚو؟ کٲمِل مسلمان بن تہٕ، تقویٰ وول مسلمان بن تہٕ، ایمان وول مسلمان بن تہٕ، روحانیت وول مسلمان بن تہٕ، تیُتھا بن تہٕ ییٚمہِ سٕنٛزِ نظرِ سۭتۍ تقدیٖر بدلہِ ہا۔ تیُتھا بن تہٕ ییٚمہِ سٕنٛدِ پھۄکہٕ سۭتۍ میٚنٛدِ لد بلہِ ہا۔ تیُتھا بن تہٕ ییٚمہِ سٕنٛدِ کلامہٕ سۭتۍ دِل پھۄلہِ ہا۔ تیُتھا بن تہٕ ییٚمہِ سٕنٛدِ ویوہارٕ سۭتۍ ایٖمانس منٛز اضافہٕ گژھِ۔ ہا آدمیو، ٹنٛز ژےٚ لوٚگُیو قبرے ہُنٛدُے۔ شیخ العالم وٕچھِو، أمِس ونٛدٕ ہاو زُو أمِس کٔشیٖرِ ہٕنٛدِس ذِمہٕ دارس۔ یِمن کۭژاہ قرآنس پٮ۪ٹھ نظر، یِمن کوتاہ حدیثس پٮ۪ٹھ نظر، یِمن کۭژاہ روحانی علمیت چھِ کہِ شیخ العالم چھُ تتھ مقامس پٮ۪ٹھ ییٚتٮ۪تھ نہ پرنَے، پرنہٕ ورٲے تہِ چھِ پران، یہِ نہٕ کٲنٛسہِ پرن وٲلۍ پٔرِتھ ہیوٚک۔ فرماوان، ہا آدمیو، ٹنٛز ژےٚ لوٚگُیو قبرے ہُنٛدُے۔ ہتا انسان، ژٕ گوٚکھ یوٗتاہ غٲفِل بے خبر، ژٕ لوٚگُکھ مکان بناونس، ژٕ لوٚگُکھ زٔمیٖن ہٮ۪نس، ژٕ لوٚگُکھ حکوٗمت چلاونس، ژےٚ گٔیی ٲخرت مٔشِتھ، ژےٚ گوٚے اصل مٔشِتھ، ژےٚ ترٛٲوٕتھ مسجد، ژےٚ ترٛٲوٕتھ ذِکِر، ژےٚ ترٛٲوٕتھ تِلاوت، ژےٚ ترٛووُتھ انصاف، ژٕ بنیوکھ ظٲلِم۔ ژٕ ہا چھُکھ یِم کامہِ کران، مگر چانٮ۪ن کھۄرن تل چھےٚ یِوان چٲنۍ قبر کھننہٕ۔ امہِ قبر کھننٕچ آواز چھُکھ نا بوزان؟ ہا آدمیو، ٹنٛز ژےٚ لوٚگُیو قبرِ ہُنٛدُے۔ چانہِ قبرِ ہُنٛد چھُ یِوان انتظام کرنہٕ۔ بس اکھ اشارٕ گژھِ، اللہ تعالیٰ کرِ عزرائیلس اشارٕ، چٲنۍ زندگی یی ژےٚ نِش نِنہٕ۔ اور چٲنۍ گرِکۍ کرن آلو قبر کھنن وٲلِس، ور سون بابہٕ گُزریو، أہنٛز قبر کھن۔ یہِ سورُے چھُ سپدان، ژےٚ چھے نہٕ پتہٕ۔ ہا آدمیو، ٹنٛز لوٚگیو قبرے ہُنٛدُے۔ ہا آدمیو، سنٛز تہٕ سامان کونو چھُیو؟ یِم قبرِ ہٕنٛدۍ سامان، یِم کیٛازِ کٔرِتھ نہٕ تیار؟ قبرِ ہٕنٛدٮ۪ن سوالن ہُنٛد جواب کیٛازِ کوٚرُتھ نہٕ تیار؟ نکیر منکر یِنَے۔ اللہ۔ زندگی منٛز ٲسی کرامن کاتبین زٕ ملک چانٮ۪ن دۄن پھیکٮ۪ن پٮ۪ٹھ، تِم ٲسۍ لیکھان چون رُت تہٕ بد۔ مگر یُتھُے قبرِ منٛز ترٛاونَے، تَتہِ یِنَے نکیر و منکر، تِم کھُلاوَن چٲنۍ کِتاب، تِم پرٛژھنَے سوال، جواب کیٛازِ کوٚرُتھ نہٕ دُنیاہَس منٛز تیار؟ زندگی کیٛاہ چھِ؟ قرآن مجید چھُ وَنان، قرآن مجید دَپان، سُہ شخص ییٚمِس اللہ تعالیٰ ہن روح کوٚر قبض، یعنی یہِ درٛاو دُنیا منٛز، 300، 400، 500 ؤرین روٗد یہِ بالکل موت کِس عالمس منٛز۔ اللہ تعالیٰ ہن ہووُس قۄدرت، جھٹکہٕ دیُتنس، دوٚپنس، وۄتھ۔ فیقول لہ کن فیکون۔ اللہ تعالیٰ ہس ما چھُ سنٛز تہٕ سامان کرٕنۍ؟ یتھ چیٖزس کُن اشارٕ فرمایہِ رۄبِ کریم، سُہ چھُ بنان، سُہ چیٖز چھُ۔ اللہ دپٮ۪س، وۄتھ۔ شیٚنٛگمٕتِس، مٔرمٕتِس کوٗت کال چھُ گوٚمُت؟ فرض کرو 600 ؤری۔ أمِس اِنسانَس یی پرٛژھنہٕ، ژٕ اوسُکھ نیٚنٛدرِ منٛز، کۭتِس کالَس اوسُکھ؟ 600 ؤرِیَن موتٕچ نیٚنٛدٕر شۄنٛگَن وول، یہِ دَپہِ، بس یِتھَے کٔنۍ ترٛایوم کَلہٕ، بس یِتھَے کٔنۍ ترٛایوم کَلہٕ۔ تَتہِ کیٛاہ کَرو؟ رۄب فرمایہِ، گوٚو دُنیاہُک حال، کان مقدارہ 50 الف سنہ۔ ہتو بوزن والیا بوز، قرآن چھُ یہِ ونان، دُنیہکٮ۪ن 50,000 ؤرین برابر آسی ٲخرتُک اکھ دۄہ۔ 50,000 ؤری دُنیہٕکۍ ٲخرت کِس أکِس دۄہس۔ اللہ۔ سورہ الحجر، سورہ الحجر، آیت نمبر 44۔ اللہ تعالیٰ دِوان ژینہٕ وٕنۍ اَسہِ۔ دَپان، لہا سبعۃ ابواب لکل باب منہم جزء مقسوم۔ جہنمس چھِ ستھ دروازٕ۔ کٔژ؟ جنتس چھِ ٲٹھ۔ جنتس چھُ اکھ علاوٕ۔ اللہ تعالیٰ یژھان کہِ جہنمس منٛز گژھن میٲنۍ کم بندٕ گژھٕنۍ دٲخل، جنتس منٛز گژھن آسٕنۍ زیادٕ۔ یہِ چھُ نیران ثبوٗت قرآن منٛز۔ کیٛاہ جنتس چھِ ٲٹھ دروازٕ؟ یہِ چھُ حدیث پاک، بالکل بخاری شریف، کتاب الصومس منٛز، کتاب الصوم۔ فی الجنۃ ثمانیۃ ابواب، فیہا باب یسمی الریان لا یدخلہ الا الصائمون۔ بخاری شریف حدیث، جنتس چھِ اللہ تعالیٰ ہن بنٲومٕتۍ ٲٹھ دروازٕ۔ ٲٹھوٕنی دروازن کِنۍ اژن مختلف مختلف عملہِ وٲلۍ، مگر اکھ دروازٕ آسہِ سُہ یتھ لیکھِتھ آسہِ کہِ ییٚمہِ دروازٕ اژِ جنتس صرف روزٕ دار۔ یِم روزٕ آسن تھایمٕژ، چھُ مخصوٗص روزٕ دارن ہٕنٛدِ خٲطرٕ، یہِ چھُ مخصوٗص شہیٖدن ہٕنٛدِ خٲطرٕ۔ ہے، سعادت مند کیٛاہ چھِ تِم لوٗکھ، حیدرآبادٕکۍ تِم عمرہ کرن وٲلۍ، ہندوستان کی حیدرآباد شہرٕکۍ تِم، یِم عمرہس ٲسۍ گٔمٕتۍ اوترٕ اوترے، کعبہ شریفس کوٚرُکھ طواف، صفا مروہس کٔرٕکھ سعی، کعبۃ اللہٕچ کٔرٕکھ زیارت۔ وۄنۍ ٲسۍ مدیٖنہٕ کِس منزلس کُن پکان۔ رۄبِ کریٖمن فرمو یِمن حیدرآباد کٮ۪ن مُسلمانن، دوٚپنکھ، تُہۍ وٲتِو مدیٖنہٕ، تتہِ کٔرِو روضہ شریٖفٕچ زیارت، کل لگِوٕ گرٕچ، أسۍ گژھو گرٕ۔ نا، حیدرآباد پٮ۪ٹھٕ آمتیو رٕتیو مُسلمانو، تُہۍ ہا کٔرنو پروردگارن پننہِ خٲطرٕ پسند۔ حٲدثہٕ گوٚو نا؟ 42 عمرہ وٲلۍ حجاج، تِم سپٕدۍ شہیٖد۔ کیازِ؟ آیل ٹینکرس سۭتۍ ٹکرے، تِم دٔدۍ سٲری۔ صرف گٔے تِمن پہچان تِہنٛدِ DNA سۭتۍ، مگر بظٲہر بنوو، اتھ جہنمس بنٲیِم ستھ دروازٕ۔ کٔژ حض؟ یعنی پرٛٮ۪تھ دۄہ۔ اللهم إني أعوذ بك من شدة جهنم۔ رۄبا، جہنم کہِ شدت نِش چھُسے پناہ منٛگان۔ دعا ٲسۍ منٛگان، اللهم حاسبني حسابا يسيرا۔ رۄبا، ییٚلہِ ژٕ پنُن محبوب حسابس لاگہن، حساب کٔرزِم سہل تہٕ آسان۔ از کٔرۍ نا أسۍ تہِ سہل۔ یِمن جہنم کٮ۪ن یِمن طبقاتن چھُ ناو، گۄڈٕنیُک چھُ جہنم، دوٚیِم چھُ لظی، ترٛیٚیِم چھُ حطمہ، ژوٗرِم چھُ سعیر، پوٗنٛژِم چھُ سقر، شیٚیِم چھُ جحیم، سٔتِم چھُ ہاویہ۔ یِم چھِ مُختٔلِف درجات، طبقات جہنمٕکۍ۔ أسۍ دَپوس، رۄبا، یِمو ساروٕے طبقو نِش دِ نجات۔ نجات، یا اللہ، آمیٖن۔ اَسہِ کر آزاد۔ یا اللہ، آمیٖن۔ حدیثس منٛز چھُ، یہِ چھُ مسلم شریفُک حدیث۔ مسلم شریف حدیث چھُ، فرمو رسول کریم صلی اللہ علیہ وسلم۔ فرمو، قیامت ییٚلہِ قٲیِم یی کرنہٕ، جہنم یی اننہٕ۔ مرحبا، جہنم یی اننہٕ۔ 70,000 ناروین زنجیرن گٔنڈِتھ۔ یعنی جہنمس آسن 70,000 زنجیرٕ گٔنڈِتھ۔ تہٕ 70,000 ملٲیِک آسن اتھ یِمن زنجیرن تھپھ کٔرِتھ پکناوان۔ اللہ۔ یی قٲیِم کرنہٕ۔ حالانکہ حدیثس منٛز چھُ لیکھِتھ ییٚتہِ، اللہ تعالیٰ ہن ییٚلہِ گۄڈٕنِکہِ دۄہ جہنمس دیُت ژُک، مرحبا، جہنم سُلگوو، 1000 ؤریس روٗد یہِ دزان۔ کۭتِس ؤریس؟ 1000 ؤریس۔ امیُک رنگ سپدیو سۄرخ۔ جہنم آو زالنہٕ، 1000 ؤریس آو یہِ سُلگاونہٕ۔ ترمذی شریف حدیث چھُ، امیُک رنگ سپدیو سۄرخ۔ ملکو دوٚپ، یہِ گوٚو سٮ۪ٹھاہ سۄرُخ۔ اللہ تعالیٰ ہن فرموو، بیٚیہِ 1000 ؤریس گرمٲیِو۔ یہِ سپدیو سفید، امیُک رنگ سپدیو سفید۔ تمہِ پتہٕ کوٚر رۄبن بیٚیہِ حُکم، دوٚپُن، بیٚیہِ 1000 ؤریس گرمٲیِو، امیُک رنگ سپدیو سیاہ۔ جہنم چھُ وٕنکیٚس اتھ حالتس منٛز کہِ یہِ چھُ سیاہ چاہ، یہِ چھُ سیاہ، امیُک ٹیمپریچر چھُ 10,000 ڈگری سیلسیس گوٚو نہٕ کِہیٖنۍ۔ اَسہِ چھُ کٔشیٖرِ منٛز گژھان 38 ڈگری سیلسیس جُلایَس منٛز، جوٗنَس منٛز، أسۍ چھِ ژھٹھ ژھٹھ کران۔ مگر جہنم یی سُلگاونہٕ 10 لچھ ڈگری سیلسیس تہِ گوٚو نہٕ کِہیٖنۍ۔ یعنی ییٖتۍ تہِ نار دُنیاہَن وٕچھمٕتۍ آسَن، تِم سٲری نار منٛدچھَن جہنم کہِ نارٕ نِش۔ کیٛاہ ووٚن ییٚمۍ پیٖرن؟ وٕچھِو، ییٚتہِ چھِ ترمذی شریفُک حدیث کہِ ییٚلہِ ٲخٕر گرماونہٕ آو، پتہٕ سپدیو جہنمُک رنگ سیاہ، سیاہ۔ ییٚمۍ پیٖرن کر اوس یہِ پوٚرمُت؟ دپان، یہِ چھُ اُمی پیٖر، أمۍ چھُنہٕ پوٚرمُتُے۔ تُہۍ چھُو ترمذی شریف، امام ترمذی یتھ حدیثس چھُ انان رسول رحمتن نِش صلی اللہ علیہ وسلم۔ شیخ کامل کیٛاہ فرمان؟ دپان، کینٛژن قبر چھے پوشن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ أسۍ کِتھ کٔنۍ غٲفِل، أسۍ کِتھ کٔنۍ بے پرواہ، أسۍ کِتھ کٔنۍ شراب چٮ۪وان، أسۍ کِتھ کٔنۍ نٮ۪ماز ترٛاوان، أسۍ کِتھ کٔنۍ ژوٗرٕ کران، أسۍ کِتھ کٔنۍ مظلوٗمن ظُلُم کران۔ سون اتھٕ، سون قلم کیازِ أکِس مظلوٗمس خلاف چلان؟ مظلوٗم ظُلمُک قلم چلاون والہِ، یاد تھاو، پگاہ نتہٕ از قبرِ تام چھُے واتُن۔ یہِ چون قلم دی گوٲہی، ژےٚ چھُے غریٖبس ظُلُم کوٚرمُت۔ چون قلم چھُ، چٲنۍ زٮ۪و چھےٚ، چون اتھٕ، یہِ چھُ غریٖبس مظلوٗمس خلاف چلیومُت۔ اللہ تعالیٰ ہس نِش آسی نہٕ ژےٚ کٕہٕنۍ تہِ مغفرت۔ ییٚلہِ غریٖب یِیہِ پنٕنۍ مظلوٗمیت ہٮ۪تھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، ظُلُم کرن والیا، ژٕ کیٛاہ جواب دِکھ؟ حدیث چھُ، قبرِ منٛز ییٚلہِ ترٛاوان چھِ، یِمے نکیر و منکر چھِ یِوان، سوال کیٛاہ چھُ گژھان؟ ہے، مران نہ حض چھُنہٕ کٕہٕنۍ، مران چھُنہٕ کانٛہہ، پردس پٔتۍ کِنۍ ہوکُن گژھان۔ یہِ چھُس دپان، پرٛژھن وول دپان چھُس، اتو میتا، قبرِ منٛز شۄنٛگن والیا، وُنہِ چھے لبہٕ کُشادٕ، یورٕچ لب دوٗر، یورٕچ لب دوٗر، یورٕچ لب دوٗر، یورٕچ۔ ژٕ چھُکھ ساون والیو، دفن والیو دفن کوٚرمُت اتھ اندازس منٛز، چون جسم گژھِ یلہٕ روزُن۔ مگر سانٮ۪ن سوالن دِ جواب، اگر جواب درٛوے تہِ یہِ دوٗرٮ۪ر یی بڑاونہٕ، چٲنۍ جاے یی کُشادٕ کرنہٕ، کھُلہٕ کرنہٕ، چٲنۍ قبر یی کُشادٕ کرنہٕ، ژےٚ دِیی نہٕ کانٛہہ تکلیف۔ اگر سانٮ۪ن سوالن جواب چھُے نہٕ، یِم قبرِ ہٕنٛدۍ یِم لرٕ، یِم چھِ، یِم یِنَے نزدیٖک، یِم ہا کرنَے برقصوٗر۔ گۄڈٕنیُک سوال آسہِ، عن عمره فيما أفناه۔ تہٕ زندگی گُزٲرِتھ یِنہٕ والیا، رۄبن ٲسٕے زندگی دِژمٕژ، یہِ اوسُے انعام۔ اللہ تعالیٰ ہن ٲسٕے زندگی دِژمٕژ، زُو دیُتمُت، صحت دیُتمُت، طاقت دیُتمُت، قلم دیُتمُت، یہِ اوسُے امتحان۔ وَل سا وَن پنٕنۍ عمر کمن چیٖزن منٛز چھُکھ فنا کٔرِتھ؟ عمرِ متعلق سوال، عملہِ متعلق سوال۔ عن عمره فيما أفناه، ژےٚ لگہِ حساب، شاہن لگہِ حساب، قلمس لگہِ حساب، ویوہارس لگہِ حساب، زیوِ ہٕنٛدِس تُلہٕ ترٛاوس لگہِ حساب۔ وَن سا، وٲنٛس کمن چیٖزن منٛز چھُکھ خرٕچ کٔرِتھ؟ کیٛاہ جواب دِمہٕ؟ دۄہس گُزورُم نفلہٕ ہتا، راتس روٗدُس زاگے، یوٚدوَے سُہ تھایم نہٕ قبوٗلیتا، ہوٗن زن پھیوٗرُس آگے۔ عن عمره فيما أفناه، مےٚ چھُ سورُے ریش سفید گوٚمُت، مس گوٚمُت سفید۔ أکِس أکِس میٲنِس مس والس، ریشہِ والس یی پرٛژھ، سفیدے گوٚو، کم عملہٕ کٔرۍ کٔرۍ گوٚوکھ؟ وَن سا عمر کتھ منٛز گُزٲرِتھ؟ وعن شبابه فيما أبلاه۔ جوٲنی، طاقت، مستی، اتھ متعلق گژھِ سوال۔ جوٲنی دِژٕے اللہ تعالیٰ ہن، یہِ اوسُے تحفہٕ، یہِ اوسُے اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام۔ اتھ منٛز ہٮ۪کہٕ ہاکھ جنت زیٖنِتھ، اتھ منٛز بناوہاکھ ژٕ سنز تہٕ سامان پُلہِ صراطس ترنُک۔ اتھ منٛز کرہکھ ژٕ اتھ جوانی منٛز وفا نبی سٕنٛدِس دیٖنس، کلمس تہٕ ایٖمانس۔ وَن سا، کتھ منٛز چھے صرف کٔرمٕژ یہِ جوٲنی؟ زارس ہا، شرابس ہا، بدکٲری یا، ناانصٲفی یا، لادینیتس ہا، ظلمس ہا، کتھ منٛز چھے جوٲنی گُزٲرمٕژ؟ وَل سا سٲنِس سوالس دِ۔ در جوانی توبہ کردن شیوۂ پیغمبری، وقتِ پیری گر ظالم می‌شود پرہیزگار۔ اللہ، جوانی منٛز کرکھ توبہٕ، جوانی منٛز کرکھ رٕژ عمل، جوانی منٛز آسہِ اتھس منٛز چٲنِس تسبیح، جوانی منٛز نیرکھ ژٕ تہجد کہِ وقتہٕ بستر منٛز نٮ۪بر، جوانی منٛز آسن قرآن مجید کٮ۪ن ورقن پٮ۪ٹھ چانہِ اوٚشہِ ہٕنٛدۍ اوٚش قطرٕ۔ اتھ توبس چھے شوٗب، اتھ عملہِ چھے شوٗب، اتھ کرنس چھے شوٗب، ورنہ وقتِ پیری گر ظالم می‌شود پرہیزگار۔ بٕڈِتھ چھُ رامہٕ ہوٚن تہِ پتہٕ آسان کلہٕ بۄن کُن تھٲیِتھ، تمیُک مطلب گوٚو یہِ چھُ نرمیومُت۔ امیُک مطلب گوٚو أمۍ چھُ کلہٕ ترٛوومُت بۄن کُن، أمِس چھُ طاقت مۄکلیومُت، أمِس چھُ پتہ وۄنۍ نہ میٲنۍ زور چلن نہٕ۔ ژٕ چھُکھ مظلوٗمس منٛگان رۄپیہِ 1000، اے میانہِ خۄداے۔ پتہٕ چھُکھ تٔتھۍ قۄربان کران۔ ژٕ چھُکھا بے سہارس فایل بنٛد تھاوان؟ دستخط کرے تیٚلہِ، ییٚلہِ میون چندٕ برکھ۔ پگاہ یی اتھ رُشوت کِس مالس، اتھ حرام کِس مالس، اتھ تھپہِ ہٕنٛدِس مالس، اتھ مظلوٗم سٕنٛدِس مالس، اتھ متعلق یی پگاہ قبرِ منٛز ترٛیٚیِم سوال کرنہٕ، یہِ مال کتہِ کمووُتھ؟ ومما انفقہ، تہٕ یہِ مال کمن وتن منٛز کوٚرُتھ خرٕچ؟ حرام کِس پونٛسس چھُنہٕ قۄربان کِہیٖنۍ، حرام کِس پونٛسس چھُنہٕ حج تہِ کِہیٖنۍ، حرام کِس پونٛسس چھُنہٕ نیاز تہِ کِہیٖنۍ، کیازِ ییٚمۍ پیٖرن فرمو رحمت اللہ۔ چھُ کلامِ شیخ العالم شیخ نور الدین۔ کیٛاہ فرماوان؟ لگہِ نہٕ کنہِ پل بدل کعبس۔ مرحبا۔ لگہِ نہٕ کنہِ پل بدل کعبس، لگہِ نہٕ شاہس کتھِ انکار، لگہِ نہٕ موٚکُر درگاہس، لگہِ نہٕ شاہس کتھِ انکار۔ موٚکُر کتہِ لگہِ درگاہس؟ موٚکُر لگہِ درگاہس؟ کعبہ شریف بدل انہون أسۍ بدل کُنہِ جایہِ کنہِ پلا، امہِ کھۄتہٕ حسیٖن تھاوہون تتٮ۪تھ، یا ییٚتھی۔ وۄنۍ کتھ چھُ 5 لچھ خرچٲیِتھ تور گژھُن؟ ییٚتی بناوو حسیٖن کعبہ، یِتھ کٔنۍ ژوڈرِ کِنۍ اکہِ دۄہ بنٲیِو تُہۍ موتیٕکۍ۔ یہِ چھُو کعبہ شریف، ییٚتی کٔرِو تھوڑا۔ یہِ چھُنہٕ تٔمِس مٔتۍ سُنٛد، یہِ تٔمِس اَن پَڑھ سُنٛد، یہِ چھُنہٕ تُہُنٛد قصوٗر کینٛہہ۔ اَتھ پَتہٕ کَنۍ چھےٚ سٲزِش آسان۔ اَتھ پَتہٕ کَنۍ چھےٚ جماعت آسان۔ یِم کِتھ کٔنۍ کَرو کعبہٕ نِش بالکل متنفر، تور گژھنٕچ چھَنہٕ ضروٗرت۔ اللہ، ماشاء اللہ۔ عن مالہ من این اکتسبہ ومما انفقہ۔ مالس متعلق گژھِ سوال، یہِ کمووُتھ کِتھ کٔنۍ تہٕ خرچووُتھ کمن وتن؟ اور پوٗنٛژِم سوال آسہِ، وعن علمہ ماذا عمل فیہ۔ عٲلمس یی سوال کرنہٕ، علم یُس اوسُے، علمِ قرآن، علمِ حدیث، علمِ منطق، علمِ تجوید، علمِ تفسیر، علمِ نجوم، یِمن سارنٕے علمن پٮ۪ٹھ اوسُے دسترس۔ وَلہٕ سا وَن، علم یُس اوسُے، عمل کۭژاہ کٔرٕتھ؟ عمل کۭژاہ؟ لہذا چھُ جمعُک مقصد یی آسان، پننہِ زندگی ہُنٛد مقصد سمجھُن۔ زندگی چھِ ژھوٚٹ، کمہِ وقتہٕ گژھِ رۄبس خۄش نی، مگر سون خٲتمہٕ گوٚژھ گژھُن۔ ایٖمانس پٮ۪ٹھ، کلمس پٮ۪ٹھ، اخلاقس پٮ۪ٹھ تہٕ نبی سٕنٛدِس دیٖنس پٮ۪ٹھ۔ بوٗزِتھ دِیِن عمل کرنُک توفیٖق۔ آمتٮ۪ن کٔرِن عرضین دستخط۔ آمین، میانہِ بٔڑِ خداے۔ غم، یِمن غمن ہٕنٛز ژادر چھےٚ نال ؤلِتھ۔ یا اللہ، آمین۔ آز کٔرِن سٲنۍ ہم تہٕ